کھۄر والے آسم ہمراہ ییٚلہِ کعبہٕ۔ بشارت صٲب، أمۍ چھُ یہِ مسافرتس منٛز یہِ مضموٗن ووٚنمُت حکیٖم حسن علیَن۔ وَن یہِ بیٚیہِ، وَن یہِ۔ محبوب، مےٚ شان پٮ۪ٹھ سُے شاہ واتٮ۪م وٲتۍ۔ آسم ہمراہ ییٚلہِ کعبہٕ۔ محمد۔ آسم ہمراہ۔ اگر تکلیف گژھِ پتہٕ پٮ۪ٹھ مےٚ شان پٮ۪ٹھ سُے شاہ۔ آسم ہمراہ ییٚلہِ کعبہٕ۔ بوٗزتو کرم جواب تلقین، سُے امیر المومنین کرم جواب۔ گۄناہگار چھُس آگ میانیو، مرنہٕ وِزِ تلقین پٔرزم آگ میانیو، کرم جواب۔ ییٚلہِ نکیٖرن۔ چھِ لیکھان تُہنٛدے احضار، مۄکلہٕ قبرِ ہٕنٛدۍ فشار تُہنٛدے۔ تُہنٛدے احضار، مۄکلہٕ قبرِ۔ کیٛاہ وَنان؟ تُہنٛدے بیزار مۄکلٲوِتھ۔ تُہنٛدے بیزار مۄکلہِ قبرِ ہٕنٛدۍ فشار۔ تُہنٛدے۔ زن گُلِستان سپنم۔ چھُ لیکھان یس لوحِ دِلس نقش آسہِ حبہِ شاہ، یس لوحِ۔ موضوع مالے۔ تس ضروٗر محموٗد سپد۔ وَن حظ، وَن، وَن۔ ژےٚ برٛیک روٚستُے۔ وُچھُم دَچھِ منٛز عجیٖب رواج۔ اِنشاء اللہ۔ الہی خداوندا۔ التماس دعا۔ الہی خداوندا، قسم چھِ صلحاء، شہداء، شہداء، شہداء بعد شہداء میدان کربلا، یتھ مجلس اوس پنٕنۍ رحمت۔ مجلس کر مجلس بابرکت۔ آمین۔ مجلس کر مجلس نورانی۔ آمین۔ مجلس کر مجلس رحمانی۔ آمین۔ یِم یور مرثی بوزنہٕ آمٕتۍ زن مرد صغیر کبیر لۄکٕٹۍ بٔڑۍ پیٖر جوان یا یِم گرن منٛز چھِ تمامن ہٕنٛدۍ حاجات۔ جناب علی مرتضیٰ علیہ الصلوۃ والسلام سٲنۍ دنیاوی حاجات کر روا۔ آمین۔ خداے قسم چھے شبابی جناب علی اکبر علیہ الصلوۃ علیہ الصلوۃ والسلام۔ قومٕکۍ، ییٚمہِ گامٕکۍ، ییٚمہِ مجلسٕکۍ جوان چھِ کر کربلا۔ آمین۔ خداے قسم چھِ امام حسین علیل بیمار علی ابن الحسین علیہ السلام۔ مےٚ چھِ قسم خدا بیمار فاطمہ۔ یِم شہر گام بیمار، ہسپتالن بیمار، لا علاج بیمار، مد نظر بیمار، یتھ گامس منٛز بیمار، شہر گام بیمار، ہسپتالن بیمار، التماس دعا، التماس دعا۔ التماس دعا۔ خداے قسم چھے ردائی جناب زینب سلام اللہ علیہا، بیٚیہِ چھِ قسم بازوی مقدس جناب عباس۔ ییٚمے آنہٕ کٔرٕکھ امام حسین دواخانُک دوا۔ آنہٕ کٔرٕکھ شفاء کلیہ عطا۔ صاحبان کارن کر کارس برکت۔ صاحبان تجارت کر تجارتس برکت۔ برکات زمین آسمان کر روزی۔ آمین۔ سالُک فصل کامل کر عطا۔ آمین۔ 14 معصومین کر روزی۔ آمین۔ بیت اللہ کر روزی۔ آمین۔ کر بابا خیال ابی عبداللہ الحسین علیہ السلام محشور۔ آمین۔ خداے یِمن روزگار تِمن کر بپاس جناب عباس علیہ السلام حلال روزی عطا۔ آمین۔ خداے یِمن روزی چھُ سوٗزمُت تِمن کر وسعت رزق عطا۔ آمین۔ خداے قسم چھے شبابی جناب علی اکبر علیہ السلام۔ یِم امتحان کٮ۪ن میدانن منٛز یا طالب علم چھِ، خدایا تِمن کر بپاس جناب علی اکبر علیہ السلام تِمن بہار عطا۔ آمین۔ کر کامیابی تہٕ کامرانی عطا۔ آمین۔ باقی حاضرین کرُکھ داخل جنت۔ آمین۔ گامٕکۍ تمام ارواح کرُکھ داخل جنت۔ آمین۔ یِمن کانٛہہ ناو ہٮ۪نہٕ وول چھُ خدایا تِم تہِ کرُکھ غریق بحر رحمت۔ آمین۔ آقا صاحبان مرحومان، مولوی صاحبان مرحومان کرُکھ داخل جنت۔ آمین۔ قبر تِہنٛز کر پُرنور۔ آمین۔ صاحب نذر سُنٛد نیاز کر قبول۔ آمین۔ خداے قسم چھُے مشکل کشا جناب علی مرتضیٰ علیہ السلام۔ جان کنی وِزِ کٔرزِ ملاقات علی مرتضیٰ علیہ السلام۔ آمین یا اللہ۔ دِزِ ییٚمہِ دُنیا نِش با توبہٕ با ایمان۔ آمین۔ خدایا 14 معصومن جناب عباس جناب زینب سٕنٛز زیارت کر نصیب۔ آمین۔ خداے قسم چھُے زوج بتول صاحب نذرس تھاو نیاز قبول۔ آمین۔ صاحب نذر سٕنٛدۍ اموات اسلاف کرُکھ داخل جنت۔ آمین۔ سٲنۍ اموات اسلاف استاد کرُکھ داخل جنت۔ آمین۔ قبر تِہنٛز کر پُرنور۔ آمین۔ قبر تِہنٛز کر پننہِ نامہِ اکرام سۭتۍ مستور۔ آمین۔ خداے قسم چھُے زوج بتول صاحب نذرس تھاو نیاز قبول۔ آمین۔ امام زمان عجل اللہ فرجہ واجب۔ اللهم صل على محمد وآل محمد۔ اوسُم ہمسایہِ مردا، نیک انجامو۔ نیک انجامو۔ اوسُم ہمسایہِ مردا، نیک موضوع بختوارو، واصل بحق سپُن سُہ بخت۔ ولی أڑۍ چھِ دَپان پٔتِم ہن یَلہٕ، تِتھ پٲٹھۍ چھَنہٕ وُنہِ۔ نہ، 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 یِتھَے کٔنۍ چھِ۔ واصل بحق سپُن سُہ بخت۔ دۄہ اَکہِ ڈیوٗٹھُم مےٚ سُہ در منامو۔ دۄہ اَکہِ ڈیوٗٹھُم مےٚ سُہ در۔ کفن بہٕ کوٚرہوس نکیرن تامو، نکیرن۔ غرض ہاے نارو آے اتھن کیتھ ہیتھ، غرض ہاے۔ استغفر اللہ ربی و اتوب الیہ۔ مےٚ سپُن اندامو رش بر۔ مےٚ ٲس پننٮ۪ن عملن پٮ۪ٹھ نظر، یہِ کران بیان أمِس خوابس منٛز۔ ییٚلہِ مےٚ ملائک مقرب وُچھ، غرض ہاے نار ہٮ۪تھ اتھن کٮ۪تھ، تُہنٛدِ خوفہٕ پٮ۪ٹھ سپُد رش بر اندامو، سر پٮ۪ٹھ تا پاین تام کٔرنم تھر تھر۔ پننہِ عملہِ پٮ۪ٹھ ٲسٕم نظر، مگر کیٛاہ وُچھُم تاوان؟ تان شفیع المذنبین امام حسین علیہ السلام۔ موضوع ؤنِو، دِل پھُٹِتھ بُزرگ پٲدٕ قبرِ منٛز گوم بُزرگ۔ بیٚیہِ وَن، بیٚیہِ وَن۔ یۄس امام حسین ملاقات۔ خدایا۔ ییٚلہِ قبرِ ہٕنٛز تٲریٖکی آسہِ، قسم چھِ تَمے رِدہُک، ییٚمہِ رِدہُک شرم حیا اوس۔ قسم چھِ جناب زینب۔ شام کِس بازرَس منٛز وَنان ٲس، خدایا تَمہِ ساتہٕ کٔرۍزِ مُلاقات جناب سید۔ تان شفیع المذنبین امام حسین علیہ السلام۔ بزرگ وارو، پٲدٕ قبرِ منٛز گوم بزرگ۔ قبرِ منٛز گوم بزرگ۔ تان شفیع المذنبین امام حسین علیہ السلام۔ قبرِ منٛز گوم بزرگ۔ سُہ ہادی۔ ترٛٲوُن اَتھٕ مدیوس۔ فرماوِ نکیرینَن سُہ ہادی۔ ترٛٲوُن اَتھٕ مدیوس۔ ییٚلہِ نکیرینَن ووٚن، مظلوم کربلا امام حسینن، یہِ ترٛٲوِن یَلہٕ۔ عرض کر تس بادشاہ دیٖنس، أمِس چھُ گۄنہو سۭتۍ بٔرِتھ عملن ہُنٛد نامو اصل وجہ شفاعت سپُد اسہِ ما۔ فرماوِ نکیرینن جواب، سون مولا۔ کیٛاہ ووٚنُکھ مظلوم کربلا امام حسین؟ تَمِچ شوق چھُنہ گرٕ آمُت؟ دۄہ اَکہِ مجلس عزا میون یک مقام اوس دریے۔ مجلس عزا میون اوس در یک مقامو، ییٚتہِ تِمنٕے سۭتۍ اوس۔ یہِ تہِ حض اوس تِمنٕے نِش بِہِتھ، بھلے مجلس اوس نہٕ کران۔ کیٛاہ حض اوس کران؟ یِم تَتہِ أنٛدۍ پٔکۍ ٲسۍ بِہِتھ۔ دَپان وۄنۍ وو تہِ۔ منٛز اِستاد روٗز تہٕ اکھ دوست دارا۔ ودان بوٗزِتھ میون احوال۔ تسُنٛد اشہِ قطرہ پیوٚو أمِس برسر، تمہِ کے برکت بخشس۔ وۄنۍ وو تسُنٛد اشہِ۔ یس امام حسین نِس ودنس چھُ۔ محبوب تسُنٛد اشہِ۔ یس امام حسین نِس ودنس چھُ یُتھ نفع، تس کُن أسۍ فدا کرو جان و مالے۔ بس حض مضمون کربلا امام حسین۔ کر قبول سختی یہِ کم کٲم، سُہ صابرن ہُنٛد ییٚلہِ کربلا کوٗفیو کوٚرہس سوال۔ کربلا کوٗفیو کوٚرہس سوال۔ کٔرِن فدا بٔڑۍ بابٕنۍ عمر، أچھن ہٕنٛدۍ لال۔ پانس روبرو وُچھ مظلوم۔ قداوارو ماران کم کم۔ اما بُجو تیٚلہِ، بُجو تیٚلہِ پننٮ۪ن سپنو۔ تس پاک شانس دۄنوَے شامو ژٔٹہس تہٕ کوٚرہس کَم۔ یہِ چھُ تَمہِ تنہایُک مضموٗن۔ ییٚلہِ عالم۔ کُنہِ چھے۔